اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرو أسۍ شال، کٲشِر کِتابہِ، شیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد 18ہِم لیسن، پٲنٛژِم کلاس۔ نٮ۪تنہٕ وِزِ چھِ کٔلۍ پھمبس سۭتۍ زیٖٹھۍ وال تہِ رلہٕ گژھان، ییٚمہِ کِنۍ اتھ ژھار کرٕنۍ پٮ۪وان چھِ۔ یہِ چھُ سٮ۪ٹھاہ صبر آزما کٲم، یُس یِسلہِ پٲٹھۍ زنان کران چھِ۔ ژھارنہٕ پتہٕ چھُ کُلۍ پھمبہٕ کنگنہِ کٔڈِتھ یِوان، ییٚمہِ سۭتۍ اتھ ماچھُر ژلان چھُ۔ ماچھُر ژلراونہٕ مۄکھٕ چھُ اتھ توٚملہٕ اوٹ رلاونہٕ یِوان۔ ماچھُر چھُ آسان کیُلُم ہیوٗ، پٔلٕپ ہیوٗ، یُس اَتھَن چھِ لاران تَمہِ سۭتۍ۔ تہٕ أدۍ چھُ کتنہٕ یِوان۔ یِم سٲری مرحلہٕ چھِ تَے أنٛزراوان۔ کٔتمٕتِس پشمیٖنَس چھُ لۄکچہِ لۄکچہِ اَچہِ بناونہٕ یِوان، یِمَن پۄیہِ وَنان چھِ۔ پۄیہِ مٔلۍ ہٮ۪نہٕ وٲلِس چھُ پۄیہِ ؤنۍ وَنان۔ اچھا، کٔلۍ پھمبُک یوٗتاہ زٲویُل کتنہٕ یِیہِ، تیوٗتاہ چھُ اَمیُک شال یا کپُر مۄلُل آسان۔ عام پشمیٖن یا کٔلۍ پھمب چھُ سفید، نابٕدۍ یا توسہِ رنٛگہٕ آسان۔ کرٛہِنۍ رنٛگہٕ کٔلۍ پھمب چھُ ؤسۍ پایہِ ماننہٕ یِوان۔ وَسہِ پایہِ میٖنِز گوٚو کم پایُک یِوان چھُ ماننہٕ۔ تہٕ لداخ چھُ کٔلۍ پھمبُک سٲوِ چھاوجن وسان، یعنی سُہ سٲوِ ژھاوٕج چھِ آسان، تٔتھۍ چھِ وسان کٔلۍ پھمب۔ یِمن چھِ زٕ قٕسم، أکِس زٲژ چھُ باڑو بوٚڑ تہٕ ہینٛگ ژھٔٹۍ، ییٚلہِ زن دوٚیمہِ زٲژ باڑو لۄکُٹ تہٕ ہینٛگ تہِ لۄکٕٹۍ آسان چھِ۔ یعنی یِمن ژھاوجن منٛز چھِ زٕ قٕسم، أکِس چھُ آسان جسم بوٚڑ تہٕ ہینٛگ چھِ آسان ژھوٚٹۍ، بیٚکِس چھِ ہینٛگ تہِ ژھوٚٹۍ آسان تہٕ جسم تہِ چھُ آسان ژھوٚٹ، یعنی کہِ زَن لۄکٕٹ۔ تہٕ یِم چھِ زٕ قٕسم یِمن کٔلۍ پھمب ژھاوجن تہٕ یِمن یہِ وسان چھِ۔ باڑو بٔڑِس قٕسمس چھِ ژُپوٗتہٕ، لۄکچہِ زٲژ ہٕنٛز ژھاوجہِ چھِ تھِلو وَنان۔ کٔشیٖرِ منٛز یِم لُکھ کٔلۍ پھمبُک کاربار کران ٲسۍ، تِمن ٲسۍ تِبت بکال وَنان۔ یعنی تِمن ٲسۍ وَنان تِبت بکال۔ تِمن لُکن ٲسۍ مُقیٖم وَنان، یِم شالن ہُنٛد مول کھٔرۍ ٲسۍ کران، کھر ٲسۍ کران، یعنی یِم قۭمَتھ ٲسۍ تَمیُک کران۔ یُس کٲرۍ گر یٔنۍ یاران تہٕ وَنُن شیران چھُ، تَس چھِ تار فروش وَنان۔ یِتھی پٲٹھۍ چھِ ییٚلہِ مایہِ کرن وٲلِس پِنکم گوٗر تہٕ مایِس چھِ پینکم وَنان۔ شال پرٛٮ۪تھ مرحلہٕ نیرنہٕ پتہٕ چھُ یہِ چھلنہٕ مۄکھ شال دٔبِس نِش واتان، یُس اتھ چھٔلِتھ بازر تراوُن لایق بناوان چھُ۔ چھلنہٕ پتہٕ چھُ یہِ نرم تہٕ پِشول بنان۔ شالُک وصف چھُ نرمی، وُشنیر تہٕ خوٗبصوٗرتی۔ وُشنیر چھُس پشمیٖنُک دیُت، نرمی چھُس کٔشیٖرِ ہٕنٛز آبٕچ تہٕ ہوہٕچ ڈٲلۍ تہٕ مٲرۍ منٛز رچھُس کٲشرٮ۪ن شالہٕ بافن ہُنٛد ہُنر مند اونٛگجن ہُنٛد جوٗد۔ شال ووننُک تجرُبہٕ آیہِ نتہٕ جایہِ جایہِ کرنہٕ، مگر کٔشیٖرِ نٮ۪بر گوٚو نہٕ یہِ تجرُبہٕ تیوٗت کامیاب یُتھ کٲشِر شالٕچ جاے رٔٹِتھ ہیٚکہِ ہے۔ یعنی شال، اَمہِ کشمیٖرٕکۍ شال یُس اوس، اَمیُک یہِ وۄزجار کَرٮ۪کھ نیٚبر، نیٚبرِمٮ۪ن مُلکَن منٛز تہِ، نیٚبرٕ تِم تہِ لَجے وَننہِ، مگر تیوٗت کامیاب روٗدۍ نہٕ تِم کینٛہہ۔ تہٕ یوٗتاہ کٔشیٖرِ ہُنٛد یہِ شال روٗد کامیاب۔ یہِ چھُ واریاہ زٲیُل آسان، نرم آسان، تہٕ ییٚمیُک کٲم حظ چھِ وُشنیر دیُن تہٕ بیٚیہِ خوٗبصوٗرتی بَڑاوٕنۍ۔ ییٚلہِ تہِ اِنسان وَلان چھِ، اِنسان چھُ خوٗبصوٗرت لَگان تہٕ بیٚیہِ چھِ اِنسانَس وُشنیر گژھان۔ یہِ چھُ کٲلۍ پھمبُک یُس آز اَسہِ پوٚر، تہٕ اُمید چھِ تۄہہِ آسیو سَمٕجھ آمُت۔ تہٕ اِنشاء اللہ رحمان آگاہ برونٛہہ کُن وٕچھو صُبحَس۔ ٲسِن تیٖتِس کالَس اِجازت۔ خدا۔